اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ کٲشرٮ۪ن مرثین ہُنٛد طرز تہٕ تحریر سلسلہٕ برونٛہہ پکناوان کرو أسۍ از کتھ تمہِ مضموٗنٕچ، یُس مضموٗن خواجہ ملا عبداللہ صٲبن لیوٗکھمُت چھُ، یِم مشہوٗر معروٗف مرثی نگار تہٕ استادِ زماں خواجہ باقر سٕنٛدۍ فرزندِ ارجمند چھِ ٲسمٕتۍ۔ یِم چھِ 13مہِ صدی ہجری ہٕنٛدۍ اکھ بہلہِ پایہِ شٲعر، عٲلم، استاد تہٕ گراں قدر شخصیت ٲسمٕتۍ۔ خواجہ باقر نہِ لاثانی تربیت کہِ فیضابہٕ سۭتۍ ییٚتہِ کٲشرِس ادبس مرزا ابوالقاسم علیہ الرحمہ ہیوٗ عظیٖم مرثی نگار باگیاو، تتہِ اوس خواجہ عبداللہ ہیوٗ مولل لال تہِ موجود۔ یِہُنٛد زا سنہٕ چھُنہٕ اصل پٲٹھۍ معلوٗم سپدان، البتہ تحقیق دان چھِ لیکھان زِ مرثی پہلوانی، ذاکری، سماعت رفت بیترِ مضموٗن چھِ یِمو 1260 ہجری کِس دہلِس منٛز لیچھمٕژ۔ چونکہ خواجہ صٲب چھِ مولوی عٲلم تہٕ مولوی فاضل ڈگری یافتہٕ تہِ ٲسمٕتۍ، لہذا ٲسۍ یِمن مولوی عبداللہ یا ملا عبداللہ تہِ ونان۔ یِہنٛزن مشہوٗر معروٗف مرثین منٛز چھِ مرثی قربان، اقبال، ذاکری، سیادت، امامت، پیغمبری تہٕ مضموٗنِ شال بٲفی ہی کینٛہہ مضموٗن سٮ۪ٹھاہ مشہوٗر و معروٗف کٲشرِس رثٲیی ادبس منٛز۔ اما پوٚز، مرثی شال بٲفی ہُنٛد یُس معجزٕ مشہوٗر گوٚو تہٕ عام پٲٹھۍ پرنہٕ چھُ یِوان، سُہ چھُ امہِ مرثی ہُنٛد تضمین۔ تہٕ امہِ مضموٗنُک یہِ تضمین لیکھنُک شرف چھُ حٲصِل، سعادت چھِ حٲصِل آغا سید طاہر حسین الموسوی الصفیس، یِم زن از کل گلشن باغ حولہٕ روزان چھِ۔ خۄداوندن خواجہ عبداللہ صٲبس پننہِ رحمت سۭتۍ تہٕ اللہ تعالیٰ دِیِن ذاکر سید طاہر الصفی الموسویس زیٖٹھ وٲنٛس تہٕ تِہُنٛد سایہِ روٗزِن تادیر باقی۔ ذاکر آغا سید طاہر الموسوی الصفی صٲبن یُس تضمین امہِ مرثی ہُنٛد لیوٗکھمُت چھُ، سُہ چھُ مداح کِس صوٗرتس منٛز۔ تہٕ از کرو أسۍ امے مضموٗنُک سُہ تازٕ تضمین تۄہہِ تام واتناونٕچ کوٗشش۔ خلقو، وۄنۍ شاہ سُنٛد مداح کرہا تقریرا، تِکیٛاہ تِہِنٛدِ مداح چھُ پران پانہٕ خالقِ ذوالجلال۔ سُہ مولا پرٛٮ۪تھ کٲنٛسہِ کران مُشکِل آسان دار۔ انبیاء تہٕ اولیاء تسُنٛدُے رٔٹِتھ دامان۔ سُہ مولا فاتحِ خیبر دیٖنُک تاج دارا۔ چھِ لیکھان در جنگِ خیبر سپُن کیُتھ حالو۔ ٲسۍ بٔڑۍ بٔڑۍ اصحاب ژٔلِتھ یِوان، ترٛٲوِتھ میدان۔ تہِ ڈیٖش تہٕ حضرت اوس آہ کڑان۔ فرمونکھ پگاہ کر علم تٔمِس عطا۔ یُس لبہِ فتح در تس چھُ رٲزِ ذوالجلال سُہ بدرِ کمال مردانو۔ سُہ چھُ فخرِ عیسیٰ موسیٰ تہٕ عمرانو۔ سُہ پھۄلناوِ مومنن ہٕنٛدِ دِل، کرِ مُشکِل آسانو۔ تِم ٲسۍ اکھ أکِس دپان، کٕہٕنٛدۍ صفت چھُ کران بیانو۔ بوٗزتو صبحس یک دفعہ گٔیہِ جمع سٲری ٲسۍ توشانو۔ فرماوان تانۍ حضرتِ جبرائیل، وحی ہٮ۪تھ ووٚتھ آسمانو۔ یا نبی، خدا چھُ دپان، پٔرِو نا دِ علی، سپنیو مُشکِل آسانو۔ فرماوان تُلہِ علم اتھن کٮ۪تھ نبی، بحوالے علی چھُ کرانو۔ اللهم صل على محمد وآل محمد. صدق الله العلي العظيم.